پیغمبر مویے واللیل، کٔرِتھ چھُے سایہِ اتھ ماہِ مبینس۔ اللہ صلی۔ چھُ کیٛاہ شوٗبان چٲنی چشمہِ منٛز اکھ نظر کر تم مےٚ بلہِ ہم دود سیٖنس۔ اللہ صلی۔ تُلِتھ یوم پردٕ رویس نوٗر پرٛزلیو، چھِ تمہِ نوٗر گُل پھٔلمٕتۍ یتھ زٔمیٖنس۔ اللہ صلی۔ حسن کیٛاہ قدرتن چھُے ژےٚ بخشمُت، بہٕ وندٕ ہے زُو ژےٚ اتھ رویے حسینس۔ اللہ صلی یا رسول اللہ۔ شبیرس بس دعوا چھم نظرِ رحمت، مےٚ بنیم کیمیا خاکس کمینس۔ اللہ صلی علیک یا رسول اللہ۔ پروردگارا کر دِلن دادٮ۪ن شفا۔ اے خدایا کر سانٮ۪ن گۄنہن مغفرت۔ یا اللہ از دِ بے اولادن رٕتۍ اولاد۔ یا اللہ از دِ بے روزگارن رٕتۍ روز۔ خدایا یہِ جماعت کرتن آباد۔ ربا یِمو مےٚ یارو دوستو رفیقو ذمہ دٲری تھٲو دعا کرنٕچ، یِہنٛدِ خانہٕ کر آباد۔ ربا یِہنٛدٮ۪ن دادٮ۪ن کر شفا۔ اے مولا یِم یور آے دوٗرو نزدیٖک پٮ۪ٹھ یُن یوٚت یُن کر قبوٗل۔ خدایا یِم جوان پٔرِتھ لیکھِتھ بے روزگار، یِمن دِ رٕتۍ روزگار۔ خدایا بے اولادن دِ رٕتۍ اولاد۔ اے خدایا دعایہِ مغفرت خٲطرٕ منیرہ اختر میانہِ ربا زُنِمر پٮ۪ٹھ، أمِس کر میانہِ ربا لرِ لرِ جنت۔ خدایا أمِس کر کروڑ کروڑ جنت۔ سانٮ۪ن امواتن کر مغفرت۔ مشتاق صٲبنِس بابہٕ صٲبس مغفرت۔ خدایا منیب صٲبس کر شفایہِ کامل۔ کریم خدایا منگان چھی شفایہِ عاجلہ کرُکھ عطا۔ الطاف صٲبس سان، ییٚمہِ جماعت کٮ۪ن بٮ۪مارن سان، سانٮ۪ن والدینن سان، یِمن گُزریمٕتۍ تِمن مغفرت، ییٚمہِ علاقہٕ کٮ۪ن ارواحن مغفرت، یِم ماجہِ بیٚنہِ میانہِ ربا اتھٕ دٲرِتھ چھے گرن منٛز۔ اے خدایا تِہنٛدِ خانہٕ کر آباد، ربا تِہنٛدِ گرٕ کر آباد، ربا تِم تہِ تھاوُکھ سلامت۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد۔